أي دكتور سنيت كويت عندوه وش هذا يا شو شو كذا خراب أي موجب سون بوي بني كور موج شو شو هذا سوي ترين تريش تيك سكيس بارت مال هالقول دين دوبك توك ألس بس تيك وش آخر هذا جيسا يك بايدي مال غرمي هوس تيك بس ما أنغري فور واقع أول دينس وش هنا بكار برابط كلام تيك يا بات يسيو كارنشان سان يو أتقول ده كارس وش ميادو كارنشان شيء أم کمرس پٮ۪ٹھ آسان چٲڑِتھ دٮ۪ماغس پٮ۪ٹھ آسان چٲڑِتھ یہِ چھُ گژھان پَتہٕ سرد سِکِس مِنٹس مےٚ چھُ تجرُبہٕ کوٚرمُت دوٚپُن ڈے گوٚو بیلنسٹس بہٕ چھُس اکھ بوٚڑ ڈاکٹر اکھ چھاتہِ ہُنٛد تہِ چھُس نٔزٕ زُکام تہِ چھُس نِندر آسہِ کٲنٛسہِ کَم یِوان تَمیُک تہِ ہٮ۪کہٕ بہٕ کٔرِتھ کیٚنٛہہ یہِ نِندٕر کیازِ چھَنہٕ یِوان تہٕ تۄہہِ چھُو اَگر تۄہہِ علاج تہِ تۄہہِ وَنُن چھُو تۄہہِ کیاہ چھُو وَنُن پانَس مےٚ تہِ پٮ۪ٹھ صحت یا میٲنۍ موج بیٚنہِ آسہِ سِکِس بَنٲو ڈینٕکۍ دۄہَس ہیٚکتھ آسہِ نہٕ میانہِ بیٚنہِ پَکنَس سۄ تُلِن گُہۍ پھوٚت تیٚلہِ مےٚ گژھِ نون یہِ شُگر ڈِسمِس شُگر تھریٹ یِم بیمارِ آیہِ نَیے نَیے میٲنۍ بیٚنہِ ییٚمہِ ساتہٕ گژھان میٲنۍ بیٚنہِ السلام علیکُم بہٕ چھُس ایجَس منٛز لگ بگ 35-30 وُہُر یہِ ژوٚل نہٕ بہٕ خۄدا وارسہٕ نیٖرِتھ کیٚنٛہہ یہِ گوٚو یہِ بکواس أکِس دوستَس سۭتۍ تٔمۍ لگو مُش سِنم دُشٲے کٔڑِتھ بہٕ وَنیو شیٖت وُہُر بٕڑٕ کیاہ وَنہٕ أمِس ٹاونَس یُس یہِ سِکِس مِنٹو پٮ۪ٹھ ڈینس مےٚ ترٛٲو نرمی تہٕ اَتھ پوٗچھ نہٕ کِہیٖنۍ دانہِ گٔے تَوے مظلوٗم بَنے یِم اَتھ کیاہ وَنان اِنگلِش پٲٹھۍ انگریٖز پٲٹھۍ وَنان گۄڈٕ ڈیگو بیٚنہِ نوٚک مِلنَس اوبرگلَس اَتھ بیمارِ آ بیمٲرۍ اکھ تہٕ بہٕ چھُس دَنٛد ڈاکٹر تہِ بہٕ چھُس یہِ کٲشِر پٲٹھۍ سکوٗن چھُنہٕ یِوان اِنسانَس کِہیٖنۍ ہیٚکہٕ بہٕ ؤنِتھ کیازِ یی نہٕ سکوٗن پَریشٲنی خلقَن واریاہ پَریشٲنی چھِ وٕچھ حظ بہٕ چھُس الوسِن نوسِن مےٚ ڈوشی مکوٚن نون ایلوس ٹھیٖک ڈوشو مےٚ کَنٮ۪تھ مےٚ کوٚر سُہ مےٚ صُبحن ایران اوبرایلو ٹھیٖک ہے یہِ چھِ وَنان کٲشِر پٲٹھۍ دَپان چھُ کَشمیٖرَس منٛز ہیٚتِن واریاہ حالات ٹھیٖک گژھٕنۍ اَما اَتہِ آیہِ مےٚ اَتِچ کٔشیٖر آیہِ پَسنٛد ٹھیٖک سِکِس مِنٹَس وَنان گژھن تَوَے چھِ وَنان یہِ تجرُبہٕ سان چھُ اَسہِ تہران پٮ۪ٹھ توٚرمُت ڈاکٹر ٹھیٖک ڈاکٹر نِنا ڈو خوشی ہو آیا خۄش کَرِ وَنۍ اَکھ خۄش وَنہِ پاکِستان اَڑے خۄش سِٹیٹوٗس نَپٲرۍ کَشمیٖر یہِ چھِ دَپان پٲکِستان ہسا اوس واریاہ برٛونٛٹھ پَکان اَما پٲکِستانَس کوٚر واریاہ واریاہ تجرُبہٕ تہِ ہیٚچھُن تہِ اَما بہٕ چھُس ییٚتہِ دَپان ییٚتہِ گژھِ کَشمیٖرَس منٛز حالات ٹھیٖک روزٕنۍ تہٕ روزان چھُنہٕ کیٚنٛہہ اِنشاء اللہ روزِ ضروٗر دوشمی اکوشمی عبادت یہِ حظ چھُ وَنان عبادتَس منٛز روٗزِو یُس حظ یِتھ پٲٹھۍ ایرانَس منٛز چھِ عبادت دوشے یہِ ہسا یہِ تہرانَس منٛز چھِ یا امریکاہَس منٛز چھِ مُسلمان بٲے بیٚنہِ ماجہِ کورِ تَتہِ چھِ وٕنکیٚس دِتھ ڈوشمی شام اَپٲرۍ کَرِنو اٹینس دَماکُر نیسَل یا دَپان شامَس منٛز چھِ دَماک وٕنکیٚس گژھان بےٚ گورا چھِ مَران کیاہ تھانیٚتھ واریاہ واریاہ حِساب گژھان تہٕ اَسہِ اوس أمِس تہِ دعوت تھوٚمُت أمِس ایران کِس یور تَرنُک تہٕ أمۍ دیُت پَنُن بیان ڈوشمی مےٚ کوٚر پَٹَن اَسلام علیکُم یا چھُ آسان دَپان میانٮ۪ن بیٚنٮ۪ن ماجن ٲسۍ میانہِ طرفہٕ سلام ڈاکٹر صٲب اَسہِ چھُ تُہنٛدِ خٲطرٕ اِنتِظام کوٚرمُت أسۍ چٮ۪مو ییٖتِس کالَس چایا وایا السلام علیکُم السلام علیکُم السلام علیکُم